گژھو کالج، تنہا نیٖزِ میونُے، تنہا نیٖزِ میونُے۔ ہو سٲنِس گرس منٛز چھُنہٕ زنان راج لگیاوے، توے چھُنہٕ سون گرٕ وُجاڑ لگیاوے۔ ہو سٲنِس گرس منٛز چھُنہٕ زنان راج لگیاوے، توے چھُنہٕ سون گرٕ وُجاڑ لگیاوے۔ چھُنہٕ بلاے، تۭر تہِ لٔج سٮ۪ٹھاہ۔ پتھ پنن یہِ مۄکلٲے پیالہٕ زٕ چھٔلِتھ۔ ژھٕنُس بلاے، مۄکلٲے پیالہٕ زٕ چھٔلِتھ، تاونس آسہِ رانٛٹس پکان یہِ خاندانی۔ خبر لگیو ترٛٹھ، لگیو، ٹھیٖک چھُ گوٚو، لوٚگُے نا۔ نَے، دم ژھٕن کَڑُن، زَن ووت پَڑ پٔتۍ کِنۍ لگیو نا۔ ژےٚ چھےٚ یہِ نار ترٛٹھ پیٚمٕژ؟ کیٛازِ؟ ہمساے بوزن، ژےٚ چھُکھ آسان یہِ جانگُر کَرٕنۍ۔ آ، بہٕ پانہٕ ٲسٕس گٔمٕژ شاپِنٛگ کَرنہِ۔ مگر ژٕ وَن تَم اَکھ کَتھ۔ کیٛاہ؟ مےٚ نَے ووٚنُے کینٛہہ۔ کیٛاہ ووٚنُتھ؟ مےٚ ووٚن یہِ، ژٕ ہَن سٲنِس گَرَس منٛز چھُ زَنان راج۔ کیٛازِ ووٚنُتھ؟ ہا؟ اَدٕ چھُ نا۔ وٕچھ مےٚ کیٛاہ کیٛاہ ووٚن، بہٕ تیٚلہِ چھُی نا چون راج ییٚتہِ۔ نہ، میون راجے چھُ، سُہ روزِ برقرار۔ اَدٕ بس۔ یہِ ژھۄپہٕ کٔرِتھ مےٚ۔ ژےٚ کیٛاہ چھُے میون پھٮ۪رن لاگمُت؟ اَے لاگہٕ ہا نا۔ کیٛازِ؟ اَے زَنان راج چھُ ٲخٕر کار، ییٚلہِ ژٕ میون پھٮ۪رن ہیٚکَکھ لٲگِتھ، بہٕ ہیٚکہٕ نا چون لٲگِتھ؟ ژٕ لایکھ ہا یہِ پھٮ۪رن؟ ژٕ لایکھ ہا؟ ہتو کیٛاہ چھُکھ کران؟ یہِ تۄہہِ زَنان راج۔ مےٚ کیُتھ اوٚن تَوَر کینٛہہ؟ اورٕ اوٚن تَو مےٚ کیُتھ کینٛہہ؟ یہِ کیٛاہ چھُے؟ یہِ کیٛاہ اوٚنُتھ؟ یہِ چھُے موزٕ۔ موزَے؟ اَوا۔ وٕچھ مےٚ پانَس۔ اَتھ چھُ کھۄر۔ یہِ گوٚو مےٚ پانَس بوٚڑ، یہِ گوٚو مےٚ فارَن۔ سُہ تہِ ژھیوٚنمُت۔ نہ واسہِ رَتھ کیٛاہ گژھِ؟ یہِ اوٚن مےٚ ہُتہِ اَملالہِ نالہِ منٛز۔ نَے وَژٕ یہِ ترٛٹھ۔ یہِ آو فارَن پٮ۪ٹھ یہِ پھٮ۪رن۔ فارَن پٮ۪ٹھ آو پھٮ۪رن، پھٮ۪رن۔ یہِ گوٚو ٹرٛاوزَر، گرم ٹرٛاوزَر۔ رَٹھ لگے، یہِ گوٚو بیٛاکھ موزٕ کھۄر چون۔ ہاں؟ موزٕ کھۄر۔ نہ، یہِ کِڑ۔ نہ، اَتھ کیٛاہ کَرٕ ہا؟ یہِ اکھ اوٚنُم دُکاندارَس نِش، تٔمِس اوس اَکُے، یہِ اوٚن مےٚ ژوٗرِ۔ موزٕ اوٚنُتھ مےٚ کیٛاہ، ژٕ وٕچھ کیٛاہ اوٚنُتھ۔ چلو، پَتہٕ بَناو چاے، وۄتھ تھوٚد۔ چاے؟ اَوا۔ کُس بَنایہِ؟ ژٕ۔ بَے بہٕ؟ اَدٕ کُس بَنایہِ؟ ہَتَے، دوٚپ مےٚ، مےٚ چھےٚ، بہٕ کیٛاہ درٛاسَے بَناونہِ؟ وۄتھ۔ بَس درٛاسَے، زَنان راجے چھُ ٲخٕر کار، اَدٕ کیٛاہ کَرٕ؟ وَلہٕ بہٕ کَرٕ وۄنۍ یِمَن پَنٕنٮ۪ن پَلوَن تَہہ۔ یِم چھِ فارَن پٮ۪ٹھ آمٕتۍ۔ أمِس چھِ اَن پَڑھس پَتہ۔ اَتھ زَنان پھٮ۪رن لاگہِ۔ السلام علیکم۔ وعلیکم السلام، ٹھیٖک چھِو؟ بھابھی جی، ٹھیٖکھٕے، احسانٕے چھا؟ شبیر احمد، ٹھیٖک چھُکھا؟ اَصٕل پٲٹھۍ، اَصٕل پٲٹھۍ۔ سُہ میون یار کَتہِ چھُ؟ سُہ چھُ اَپارِ چاے بَناوان۔ ہاں؟ چاے بَناوان، کیٛازِ؟ اچھا، نہ، تی ژےٚ چھُے نا گَرِ چاے بَناوناوان؟ نہ، بہٕ نَے چھُس بَناوانٕے، خانداری بِچار شریٖف۔ کیٛاہ شریٖف؟ یہِ وَن مےٚ۔ تَمیُک مطلب کیٛاہ گوٚو؟ یہِ وَن مےٚ اَکھ کَتھ، فٲیدٕچ کَتھ ہٮ۪تھ آوسی۔ کیٛاہ؟ زٔمیٖن چھِ أکِس جایہِ کٕنٕنۍ۔ اَدٕ وَن۔ أمِس چھِ نفرَس وٕنکٮ۪ن مجبوٗری۔ اچھا۔ تِم چھِ زٔمیٖنَس 3 ایکڑ۔ اچھا۔ تِمَن چھِ کَرٕنۍ کٲم، سُہ چھُ گژھان 3 ایکڑَن چھُ گژھان قۭمَتھ 30 لَچھ۔ 30 لَچھ؟ تٔمِس چھِ وٕنکٮ۪ن مجبوٗری، سُہ چھُ کٕنان۔ ژےٚ کیٛاہ باسیٚو 30 لَچھ؟ مےٚ 30 لَچھَن پَلو۔ سُہ چھُ دَپان 5 لَچھ دِیِو، 5 لَچھ۔ ہے، 5 لَچھ ہا؟ تُہۍ چھِو ہمساے، مےٚ چھُنہٕ طاقتٕے، غریٖب شخص۔ مےٚ دوٚپ، اگر تُہۍ ہیٚیِو، اچھا۔ 5 لَچھَن ہُنٛد، پَگاہ ژھٕنِو 30 نہٕ تہٕ 25 لَچھَن کٕنِو، 20 لَچھ فٲیدٕ۔ ٹھیٖک، ژٕ چھُکھ فٲیدٕچ کَتھ وَنان، وۄنۍ کیٛاہ وَنے ژےٚ بہٕ، ہا؟ ژٕ کَر کٲم نا، ژٕ یہِ صُبحَس، ژےٚ وَنَے بہٕ صُبحَس جواب۔ بہٕ تھاوٕ کاغذی کاروٲیی کٔرِتھ۔ کَر ژٕ کاغذی کاروٲیی، صُبحَس دِمَے ژےٚ پونٛسہٕ۔ بَس، بہٕ درٛاس لَگَے۔ تُل، تُل، کَر ژٕ کاغذی کاروٲیی۔ مےٚ سے وَن تہٕ یہِ شور کیُتھ اوس ییٚتہِ؟ ییٚتہِ کَتہِ اوس شور؟ نہ، مےٚ باسیو۔ یہِ ٲسۍ أسۍ کَتھ باتھ کَران۔ اچھا، یہِ ٲس کَتھ باتھ۔ اچھا، وۄنۍ سَمجھو، سَمجھو۔ بہٕ نیرَے بھابھی۔ ہَتَے، ژےٚ ؤژھ یہِ ترٛٹھ۔ کیٛاہ حظ یَتو؟ یہِ۔ تمہاری ہمت کیسے ہوئی مجھے ہاتھ لگانے کی؟ ہتو، ژےٚ ؤژھ یہِ ترٛٹھ۔ یہِ کُسٕے اوسُے آمُت؟ کیٛاہ، یہِ آو شبیر احمد، کیٛاہ اچھا، شبیر احمد۔ مےٚ کیٛازِ ووٚنُتھ نہٕ؟ نو، کیٛاہ وَنَے ژےٚ، کیٛاہ اوسُکھ خبر بَناوان؟ مےٚ آسہِ ہا نا مُلاقات اکھ کوٚرمُت۔ آ، تٔمِس سۭتۍ چھُ اَتہِ کَرہا غم تہٕ بھیا۔ تٔمِس چھُ وَنان شبیر ٹھار۔ تٔمِس سۭتۍ کیٛاہ مُلاقات کَرَکھ، سُہ ہیٚچھناوِ ژےٚ تَتہِ نٕے۔ مےٚ سۭتۍ کیٛاہ اوسُے وَنان؟ فٲیدٕچ کَتھ۔ کیٛاہ؟ 30 لَچھَن چھِ زٔمیٖن کَتہِ کٕنٕنۍ، سۄے ہٮ۪مہٕ بہٕ۔ 30 لَچھَن ہٮ۪کھ زٔمیٖن؟ اَدٕ؟ تٔمۍ مُش ژھٕنَے۔ کیٛاہ حظ یہِ؟ یوٗت بوٚڑ گَرٕ وولُتھ ژےٚ پَہرَس منٛز، ژٕ چھَکھ دَپان بہٕ ہٮ۪مَے 30 لَچھَن زٔمیٖن۔ یہِ چھا پَہر؟ ژٕ چھَکھ زَنان۔ یہِ چھا پَہر؟ ہَتاو تۄہہِ ٲسِو کوٹھَس منٛز بَسان۔ تۄہہِ نہ چھو پَے۔ کوٹھ ہاے اوس ییٚمہِ کھۄتہٕ رُت، توتہِ اوس وٕشنیرٕے روزان۔ ہَتاو کیٛاہ چھُکھ وَنان؟ تَتہِ پٔژھۍ ٲسۍ رٮ۪س تُلان۔ بہٕ وَنَے گۄڈَے۔ کیٛاہ؟ زٔمیٖن ہیٚکھ تہٕ گژھ ہیٚہ۔ بہٕ رُکاوَتھ نہٕ کینٛہہ۔ چاے مگر بَنٲوتھا؟ چاے چھِ تیار۔ مگر اَکھ کَتھ تھٲیزِ یاد، پَشتاوَکھ۔ مےٚ لَگَے چھَل پَلو۔ پَلو؟ اَوا۔ بہٕ چھَلہٕ پَلو بہٕ۔ اَتھ کُس چھَلہِ؟ بَے بہٕ۔ اَتھ کُس چھَلہِ؟ ہَتَے بہٕ ہے چھَلہٕ، بہٕ ہے چھَلہٕ، بہٕ ہے چھَلہٕ۔ ووٚنُس بَلاے، ٲخٕر کار ہیٚژ مےٚ زٔمیٖن۔ وۄنۍ تار نہٕ مےٚ فِکرِ۔ ہے، بھابھی جی، بھابھی جی، یَپٲرۍ ژٕ کیٛاہ وَنان؟ شبیر احمد، ٹھیٖک، وَتھ ما راوو؟ نہ، وَتھ راو نہٕ کینٛہہ، یہِ آسی خبر اَکھ دِنۍ نا۔ کیٛاہ جلدی؟ یۄس ہسا زٔمیٖن ہیٚژایَتھ نا، سۄ کیٛاہ پَتہٕ چھِ ٲسمٕژ سرکار سٕنٛز مَڑگُزارَس منٛز کٔرمٕژ سرکارَن کَنوٲرٹ۔ اَدٕ تُہۍ کیٛاہ چھُکھ وَنان مَڑگُزارَس منٛز؟ بہٕ تارو فِکرِ أکِس أکِس۔ یورٕ آمُت گامَس منٛز نفر اکھ نا، تٔمۍ کوٚرمُت اَتھ قبضہٕ، سُہ نی ژےٚ کٔرِتھ۔ یی وَننہِ آیوس یہِ سرکارَن دوٚپُن سۄ ترٛٲیِو یَلہٕ، نَتہٕ کَرہو بہٕ نیُک نیُک، بہٕ نیرَے۔ کیٛاہ چھُکھ وَنان؟ ہتو وٲے، یہِ مےٚ کٔمِس مَرگُزارَے زٔمیٖن، نہ پیٚیہِ وۄنۍ اَتھ ترٛٹھ کھالنَس۔ تہٕ واے، بہٕ کیٛاہ کَرٕ وۄنۍ؟ ہتے، ہے! تاوَن ژٕ کیٛاہ؟ ژےٚ چھُے نہٕ اَتھ تاوَن۔ کیٛازِ؟ یہِ کُس اوس یورٕ آمُت؟ یہِ اوس شیٖٹھن۔ بیٚیہِ اوسا آمُت؟ اَوا۔ ژٕ کیٛازِ چھَکھ نہٕ مےٚ وَنان؟ کیٛاہ؟ کیٛاہ، یہِ کیٛاہ اوسُے وَنان وۄنۍ؟ ہتا یۄس مےٚ زٔمیٖن ہیٚژاے نا۔ اَوَے۔ سُہ حظ چھُ مَرگُزار اوسمُت۔ ہاں؟ اَوا، سُے ژھُن مےٚ کٔمۍ تام مٔنٛڈۍ کٔرِتھ۔ گژھِ تیٚلہِ مَرگُزار۔ مَرگُزار گوٚوُے۔ مےٚ وَنیٛاوُے ژےٚ گۄڈَے۔ کیٛاہ؟ یہِ ما ہے؟ تہٕ پَتہٕ ژٕ مےٚ ٹاس وۄنۍ واتان ہے فِکرِ۔ ژٕ چھُکھے مےٚ وۄتھان بٕتھِ بیٛاکھ۔